شجنا آریت بردار۔ نہ روزِ مال تہٕ نہ نہ روزِ مال تہٕ نہ وقت چھُنہٕ۔ نہ روزِ مال تہٕ نہ جانے زر تاج آسہِ ہے رسول اللہ، آسہِ ہے محتاج رسول۔ صلوات۔ کرِ بادشاہی دین فخر فقیری یہ۔ صلوات۔ محمد وآل محمد صلوات۔ کرِ بادشاہی دین فخر فقیری یہ۔ اَتھ چھُ کوٚرمُت دۄشوٕنی بنان ہیوٗ وزن۔ گۄڈٕنِکِس یہِ کھِرنہٕ، بیٚیِس ہِنٛدی۔ رکھ صلوات۔ کرِ بادشاہی دین فخر فقیری یہ۔ دُنیا چھُنہٕ پاے۔ فرمٲیش کران، سون پیغمبر جناب محمد رسول اللہ۔ یہِ دُنیاہُک مال، یتھ منٛز انسان غرق گژھان چھُ، اتھ دُنیاہکِس طمعس سۭتۍ، دُنیاہچہِ لالچہِ سۭتۍ، دپان، یہِ سا چھُنہٕ بہتریٖن کینٛہہ، یہِ مالِ دُنیا، یُس زن انسانس گۄنہن منٛز مبتلا چھُ کران۔ اگر ہسا یہِ بہتریٖن چیٖز آسہِ ہے، یہِ دُنیاہُک مال، دپان، تیٚلہِ کیٛاہ محتاج اوس سون پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیٛازِ یہِ تمام دُنیا، یہِ کائنات کٔمہِ باپتھ اوس پیدا آمُت کرنہٕ؟ لولاک لما خلقت۔ اکھ صلوات چھُ وَنان۔ فقیری کٔرٕکھ اختیار یتھ دُنیاہس منٛز۔ ہمیشہِ اوس ونان سون پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، الفقر فخری، مےٚ ہسا چھُ فخر کتھ؟ یتھ پننہِ فقیری پٮ۪ٹھ۔ اکھ صلوات چھُ ونان۔ دۄہ اَتہِ شاہ سون گار۔ دٮ۪دِ پھٲرۍ مَسٕے ژاو نِش دٮ۪دِ۔ دۄہ اَتہِ شاہ سون گار۔ دٮ۪دِ پھٲرۍ مَسٕے ژاو نِش دٮ۪دِ۔ صلوات۔ وٕچھُس بابن در پردہ، وٕچھُس بابن اوے۔ دروازسٕے پٮ۪ٹھ۔ صلوات۔ بیٚیہِ وٕچھنَس اَتھٕ نوٗرٕ گردنہِ، تَس دَلاس زٕ دَس والو دَس تسبیح۔ ییٚمہِ ساتہٕ تشریف نیوٗ در خانہ فاطمہ زہرا سلام اللہ علیہا، تسٕنٛدۍ بابن جناب محمد رسول اللہ۔ ییٚمہِ ساتہٕ اَتھ دستوانس کُن نظر پیٚیَس، کیٛاہ کوٚر سٲنۍ پیغمبر؟ اکھ صلوات۔ بوٗزِو پَتہٕ، یَس یاد آسہِ، سُے دِیِو جواب۔ تہِ نِش تہِ بے حال گوٚو رسول۔ کرن کٲنٛسہِ کورِ فاطمہ سۭتۍ۔ یارِ ژاو آو واپس جناب محمد رسول اللہ۔ دپان فکرن پیٚیہِ فاطمہ زہرا سلام اللہ علیہا۔ اہن، بابہٕ میون اگر آو، یہِ کیٛازِ درٛاو، أمۍ کیٛازِ کٔر نہٕ مےٚ سۭتۍ کَتھ؟ اور فِکِر چھےٚ کران پانسٕے سۭتۍ، یہِ کیٛاہ ماجہِ؟ تان پیٚیَس نظر اَتھ دستمالَس۔ کیٛاہ چھِ وَنان؟ تہٕ بناو چھُنہٕ مےٚ نِش مالِ دُنیا، اَوَے گوٚو بے۔ ترٛووُن پردٕ، کوٚڑُن حلقہٕ بنٛد۔ دوٚپُن یتھ زیورس۔ پانے کر بتا۔ تٔمِس یُس رسول خدا ناراض گژھِ، تٔمۍ سٕنٛز زندگی کیٛاہ چھِ؟ کیٛاہ کوٚر فاطمہ زہران؟ وقت چھُنہٕ سُنٛد ساروی کھۄتہٕ۔ کیٛاہ کوٚر فاطمہ زہران؟ دیُتُن اَتھِ حسن۔ دیُتُن اَتھِ حسن۔ اورٕ أنِن ناو دِتھ حسنین، امام حسن، امام حسین علیہ السلام۔ پرن یِم دَشوَر کیٛاہ کوٚرُن؟ گٔژھِو نِیِو نِش بٲے۔ سلام دپان۔ تٔمۍ ووٚن، دٮ۪د چھِ۔ وقت چھُنہٕ زٔمیٖنَس سارے۔ دوٚپُن اَتہِ ہسا۔ گٔژھِو نِیِو نِش بٲے۔ مےٚ چھُنہٕ وقت روزان۔ دَپان، ییٚلہِ وُچھ حضرتن خۄش دَپہٕ گوٚو نبیَن ہُنٛد صلح۔ دوٚپُن، ژےٚ بار فاطمس بۄچھِ لا، بوٚڑُن میون مُدا۔ وقت چھُنہٕ، وقت چھُنہٕ، وقت چھُنہٕ۔ بہٕ وَنے زُو، بہٕ وَنے زُو، مےٚ چھُنہٕ وقت۔ رٲضی گوٚو حق سُنٛد۔ اما ترٛیٚیہِ لٹہِ چھُ وَنُن فاطمہ میون فدا۔ یکدم کوٚڑُن میون مُدا۔ کیٛازِ مےٚ چھِ پَے، اَتھ کوٗتاہ چھُکھ ناراض میون باب، اَتھ مالِ دُنیاہَس۔ اما یِہوٚے مالِ دُنیا پھوٚر کربل۔ ییٚمہِ ساتہٕ یزید اوس دیار بٲگراوان، اما کِتھ پٲٹھۍ کوٚرُکھ تاراج اتھ کربلہٕکِس میدانس منٛز، اتھ خانہ امامتس۔ جناب امیر المومنین علیہ الصلوۃ والسلام، تۄہہِ چھُ بوٗزمُت، پننِس ضربس اوس نہٕ ودان امیر المومنین۔ ییٚلہِ ضرب آس، کوٚت مسجد منٛز؟ نہ، تَتھ ضربس اوس نہٕ ودان۔ اَدٕ کَتھ ضربس اوس ودان امیر المومنین؟ بیٛاکھ ستم بنیو تس یاس مٔرِتھ سیٖرِ۔ بیٛاکھ ستم بنیو تس یاس مٔرِتھ سیٖرِ یِلو۔ تُہۍ ؤنۍزیو نہٕ، کوٚر خۄدا۔ پھٹہِ گوس طوفان کربلایو۔ کیٛازِ؟ کیٛاہ کوٚرُکھ أمۍ سۭتۍ امیر المومنس؟ نہ زَنہِ وُنہِ بٲتل مولہِ نیران دیٖن دارو۔ تھٲوۍ سُہ کوٗر۔ ییٚلہِ ترٛاوُس لر امام حسینن ہٮ۪تھ نوٗر عین بوے۔ ترٛیشہِ پچھِ ہٕنٛدۍ موٗدۍ روٗدۍ تُہنٛدِ چھِ۔ تہٕ فقیٖر چھا؟ مےٚ گوٚژھ خواب۔ اتھ کربلہٕ کِس میدانس منٛز ییٚلہِ ووت، کوتہٕ ویرِ آگہ امیر المومنین علیہ الصلوۃ والسلام نظرہ کٔرٕن اتھ بوے فوجس، کِتھ پٲٹھۍ وٕچھُن یہِ پنُن گوٚبرٕ فوج، اتھ وٕچھُن تمام گوٚمُت۔ یہِ کِتھ پٲٹھۍ وٕچھُن ڈولان، أکِس أکِس پوترٕ مٲلِس دِمہٕ بہٕ آلو، أمِس پوترٕ مٲلِس دِمو تس یہِ پوترٕ ڈۄکس، کِتھ پٲٹھۍ چھِ ڈولان بوے بہن، تہٕ پوترٕ مٲلِس سٲری وٕنہِ لیلکار۔ سا بِہِو۔ تھاو بہٕ تَتہِ سیٚکہِ پٮ۪ٹھ۔ تَمہِ زمانہٕ پَتہٕ۔ امیر المومنین سٕنٛدِ کوترِ داجو۔ چانہِ گۄناہہِ کوترِ داجو۔ بہٕ کُس تام راز اکھ کربلاکِس میدانس منٛز۔ صاحب اللہ اللہ، تَمہِ وِزِ زٲنۍ۔ لٔج ناتھ۔ یِتھے چھُ مِثال۔ کوٚر حُکُم سعدن، ہاوٕ نِیِو سلاح، گۄگڑن پانس۔ دپان کوٚر تانۍ سعدن شدادن بیٛاکھ حُکما، وۄنۍ کٔرِو لوٗٹھ محلس منٛز۔ چاہے تاراج چھُ گوٚمُت، لاکھ چھِ ترٛٲومٕژ ماتمِ کربلا۔ سورُے قبر ہٮ۪تھ۔ کُس حُکُم کوٚر سعدن؟ سعدن دوٚپنس، کٔرِو کورٮ۪ن ہٕنٛز۔ آز کیٛازِ چھُکھ نہٕ دِوان مُشکِل کُشا بابہٕ؟ امیٖر المومنیٖن، آز کیٛازِ چھَنہٕ ژھانڈان پننِس بابس مُشکِل کُشاہس؟ اما دپان یُتھُے یہِ حُکُم کوٚر سعدن، یُتھُے سعدن حُکُم کوٚر، لوٗٹھ کٔرِو خیمن، بنہِ بنی خضرم شٲمیا، بہٕ اوسُس وٕچھان کیٛاہ۔ ییٚلہِ أسۍ امام حسینن وٕچھِم بے بس۔ یہِ کیٛاہ وَنان؟ یہِ کیٛاہ چھِ آلو دِوان؟ ژٕ شۄنٛگہَم ماز مٲدان۔ فقیٖرا تہِ آسہٕ مےٚ خواب۔ یہِ ودان۔ دپان یہِ ٲس امام حسینن بیٚنہِ، أمِس فاطمہ اوس ناو۔ ییٚلہِ نار گۄڈنیُک لوٗٹھ کٔرِتھ خیمن، یہِ چھےٚ ژلان۔ دپان اکھ ظٲلِم چھُ پتہٕ دوران، أمِس چھِ بیٖبی، أمِس چھُ پتہٕ دوران۔ دپان أکِس جایہِ ییٚلہِ وٲژ، اَتہِ چھُنہٕ ژلنس موقعہٕ، اَتہِ چھُنہٕ أمِس بیٖبی ژلنس موقعہٕ۔ دپان چھُ نظرِ، تۄہہِ چھُو زِنۍ جناب زینب اوٚڑُے بتہٕ وُچھ، سورُے پھِچو نہٕ کینٛہہ۔ چھَکھ کوٚرُن سٲلِم زینب زینب۔ واتٮ۪س ییٚلہِ ناو۔ یہِ کٔمۍ اوس أمِس ویٖڈیو کوٚرمُت؟ دیس گۄڈٕ تھوٚو۔ یہِ طوٗفان، یہِ طوٗفان، یہِ کٔمۍ اوس وایرس کوٚرمُت؟ اے بلاے، اے بلاے، اے محمد، دیس گۄڈٕ تھوٚو۔ اما، اے بٲے دۄکھن کیٛاہ اوس کوٚرمُت بیٚیہِ؟ کِتھ پٲٹھۍ اوس سوٗر کوٚرمُت بٲے دۄکھن؟ امام حسینٕنۍ دۄکھن، حضرت عباسٕنۍ دۄکھن۔ کیٛازِ کیٛاہ چھُ مَرُد کران؟ ہاے ہاے مَرُد۔